دپان زٔمیٖنس 5 کنال، اگر دۄن باین 2 2 کنال آے، أکِس ہمشیرس دِمو أسۍ 1 کنال، پگاہ واتہِ بیمہٕ صٲب، یا اگر یہِ بٔچی آسہِ، پگاہ واتہِ زامتُر سٲنِس وراثتس منٛز اَسہِ یہِ۔ تۄہہِ ہا دیُت أمِس قرآن، یہِ دیُت أمِس شریعتن۔ چٲنۍ یہِ کٲفرانہ سونچ، چٲنۍ یہِ غٲر اسلٲمی سونچ، سٲنِس میراثس زٔمیٖنس منٛز اَژِ غٲر۔ شریعت اسلامی ہُنٛد تقسیٖم، یہِ چھُ رۄب سُنٛد تقسیٖم۔ چٲنۍ خیالات، چٲنۍ سونچ، یِم ہٮ۪کن نہٕ اتھ آسمٲنی شریعتس بدلٲوِتھ۔ یہِ گوٚو رۄبن متعین۔ البتہ یۄس خاتوٗن یہِ میراث رٹہِ، وارٕ تھٲیزیو یاد، ییٚتہِ چھِ واریاہ نوجوان پننٮ۪ن خواتیٖنن مہر دِوان۔ دۄیہِ وٕہٕرۍ چھِس وَنان، ہے، اَسہِ اوس زٔمیٖن پلاٹ ہیوٚن، اَتہِ دِتہٕ یہِ جایداد یوٗرۍ۔ یہِ چھِ جایداد دِوان، زٔمیٖن چھُ یِوان، یہِ چھُ لٔڑکہٕ پانَس، خاندارَس پننِس ناوَس کران، یہِ چھُ ظُلم۔ شریعت اسلامیہ چھِ خاتوٗن پننہِ مالٕچ مٲلِک بنٲومٕژ۔ اگر تُہۍ کم فلیٹ ہیٚیِو، اگر تُہۍ مکان ہیٚیِو، اگر تُہۍ زٔمیٖن پلاٹ ہیٚیِو، مگر تَتھ منٛز آسہِ خواتیٖن ہُنٛد مہر، یہِ آسہِ خواتیٖن ہٕنٛز پنٕنۍ میراث، یۄس تٔمِس مٲلِس چھِ، سُہ یی تٔمۍ سٕنٛدسٕے ناوَس لیکھنہٕ۔ سُہ یی تٔمۍ سٕنٛدسٕے ناوَس لیکھنہٕ۔ سۄ چھِ تٔمۍ سٕنٛز پراپرٹی، اور سۄ چھِ گرس منٛز، پلاٹس منٛز، زٔمیٖنس منٛز، کاروبارس منٛز شرعی طور برابر شیرٕچ مٲلِک، برابر منافٕچ مٲلِک، اور سُہ گژھِ تٔمِس ٹرانسفر یُن کرنہٕ۔ توے فرموو شریعت اسلامیہ، ییٚمہِ ساتہٕ پگاہ أمۍ سُنٛد انتقال گژھِ، اتھ مالس تہِ آے وٲرِث قرار دِنہٕ۔ اتہِ چھُنہٕ پتہٕ خاندارٕے یوت وٲرِث بنان کینٛہہ۔ بوے چھُ بٲیِس سۭتۍ لڑان، نیٚچُو چھُ مٲلِس سۭتۍ لڑان۔ اَسہِ چھِ وٕچھمٕتۍ کۭتیٛاہ، اور بچہِ یتیٖم چھِ ہٮ۪کان پیٚترن کورٹس تام تہِ واتنٲوِتھ اور پنُن حق حٲصِل کٔرِتھ۔ مگر یۄس یہِ بٔچی چھِ، یہِ چھِ واریاہ سونٛچان، یہِ چھِ خاندانُک سونٛچان، یہِ چھِ علاقُک سونٛچان، یہِ چھِ پننہِ شرافتُک، اور أمۍ سٕنٛز یۄس فطری کمزوری چھِ، یہِ تہِ چھِ بنان واریاہن خاندانن منٛز یِمن خواتیٖنن وراثت نِش محروٗم کرنُک باعث۔ لہذا مسلمانو، یہِ چھِ کمزور، ییٚمہِ ساتہٕ رۄبس فریاد کرِ، اتق دعوة المظلوم فإنه ليس بينها وبين الله ترجمان۔ حجاب، دپان مظلوٗمن ہٕنٛدِ بد دعا نِش گژھِ بچُن، تِکیازِ مظلوٗم سٕنٛز آہ تہٕ اللہ سبحانہ وتعالیٰ سٕنٛز اجابتس درمیان چھُنہٕ حٲیِل گژھان حجاب، پردٕ چھُنہٕ گژھان۔ اَسہِ چھُنہٕ یِوان بوزنہٕ، باین چھُنہٕ یِوان بوزنہٕ، پیٚترن چھُنہٕ یِوان بوزنہٕ، باقین وٲرثن، مرد وٲرثن چھُنہٕ یہِ بوزنہٕ یِوان۔ مگر یِمن چھےٚ تقدیٖرٕچ سۄ آواز یِوان، تقدیٖرُک سُہ مُصیٖبت یِوان اَمہِ بدلہٕ۔ اور یِم چھِ آسان تَمِکۍ اسباب بدل بدل ذِکِر کران۔ یِتھ کٔنۍ یِم امریکی برطانوی ساینٹسٹ چھِ وَنان، بٔنِل کیٛازِ آو، اَتھ ہسا چھُ زٔمیٖنَس تَلہِ یِتھ کٔنۍ۔ ییٚلہِ زَن سون رۄب چھُ وَنان، "وما نرسل بالآیات الا تخویفا۔" أسۍ ہا چھِ اَتھ زٔمیٖنَس ہِلاوان، أسۍ ہا چھِ سونامی اَنان، أسۍ ہا چھِ عذاب ترٛاوان۔ یہِ چھِ آسان وارننگ اِنسانَس۔ ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون۔ أسۍ چھِ رَژھ کھنٛڈ أمِس بٮ۪مٲرۍ ترٛاوان، عذاب ترٛاوان، مُصیٖبت ترٛاوان، کانٛہہ آفت ترٛاوان۔ اَتھ پتہٕ چھِ آسان رحمت، یہِ گوٚژھ رجوع کرُن، یہِ گوٚژھ رۄب سٕنٛدِس حُکمس کُن رجوع کرُن۔ مگر کُنہِ ساتہٕ چھُ أمِس کینسر، کُنہِ ساتہٕ چھُ أمِس کڈنی فیل، کُنہِ ساتہٕ چھُ أمِس لیورٕے گژھان بیٚیہِ۔ یہِ چھُ اَتھ وَنان بے پرہیزی، یہِ چھُنہٕ اَتھ وَنان رۄب سٕنٛدِ حُکمن نِش اعراض۔ ہے، مےٚ ما کٲنٛسہِ ہُنٛد حق، مےٚ ما آسہِ کٲنٛسہِ ہٕنٛز آہ لٔجمٕژ، مےٚ ما آسہِ کٲنٛسہِ ہُنٛد بد دعا؟ اَتھ پٮ۪ٹھ چھِ کمٕے سونٛچان۔ اے اِنسان، اگر ژٕ پیٚتٕر چھُکھ، پنٕنۍ مظلوٗم یتیٖم تھاوُکھ یاد، بٲے سٕنٛدۍ بچہِ۔ ژٕ بنووُکھ اللہ تعالیٰ ہن شرعی کفیٖل یِہُنٛد، اور کُنہِ محدوٗد وقتس تام تھوٚو نے یِہُنٛد مال ژےٚ اَتھن۔ دوٚپنے، یوٚتام یِم عقلہِ پٮ۪ن، یوٚتام یِم سِنہِ شعوٗرس واتن، اگرے ژےٚ پانہٕ کمزوری آسہِ، مگر یِہُنٛد مال تہِ لاگکھ ژٕ حفاظتس تہٕ کاروبارس، ژٕ ہسا ہٮ۪ککھ جٲیز پٲٹھۍ امہِ منٛزٕ پانس تہِ توٚتام کھٮ۪تھ، یوٚتام ژٕ یِمن بچن ہٕنٛز تربیت وغٲرٕ وغٲرٕ کرکھ۔ مگر اتھ منٛز کٔرۍ زِ نہٕ ظُلم۔ ییٚلہِ یِم بلوغتس واتن، ییٚلہِ یِم سِنہِ رُشدس واتن، یِمن مال کٔرۍ زِ پنُن واپس۔ بیٚکہِ طرفہٕ، إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا۔ یِم یتیٖمن ہُنٛد مال ظُلمن ہڑپ چھِ کران، کھٮ۪وان چھِ، قبضس منٛز چھِ نِوان، تِمن پزِ نہٕ وٕچھُن، أسۍ چھِ رِستہٕ کھٮ۪وان، أسۍ چھِ کباب کھٮ۪وان، إنما يأكلون في بطونهم نارا، تِم چھِ پننٮ۪ن یٔڈن منٛز نار والان۔ چھُ اللہ تعالیٰ فرمان، ومن أصدق من الله قيلا۔ رۄب سٕنٛدِ کھۄتہٕ پٔزۍ یور کُس ہیٚکہِ ٲسِتھ؟ فرمٲیِن، يأكلون في بطونهم نارا۔ یتیٖمن ہُنٛد مال پننٮ۪ن یٔڈن منٛز چھُو تُہۍ نارِ جہنم نار کران۔ وسيصلون سعيرا۔ یہِ چھُنہٕ یُتُے یوت، تُہۍ چھِو یٔڈ منٛز نار بَران۔ انجامِ کار، یتیٖم وٲرثن ہُنٛد مال ہڑپ کرنس، قبضس منٛز کرنہٕ کِس نتیٖجس منٛز بنکھ نہٕ ژٕ جنتُک وٲرث کینٛہہ۔ وسيصلون سعيرا۔ دہکتے ہوئے آگ کے انگاروں میں آسہِ انسان چون ٹھکانہٕ۔ سوٗنٛچِو پانہٕ، دُنیہکٮ۪ن حقیٖر مقاصدن خٲطرٕ ہٮ۪کو پنُن أسۍ ٲخرت برباد کٔرِتھ؟ ہٮ۪کو أسۍ پنٕنۍ سۄ زندگی یُس دارالامن چھُ، یُس دارالسکوٗن چھُ، یُس دارالقرار چھُ، یُس دارالنعم چھُ، یُس دارالراحہ چھُ، یُس اطمینانٕچ جاے، یۄس سکوٗنٕچ جاے، یۄس رۄب سٕنٛدِ رضامندی ہٕنٛز جاے، یۄس رۄب سُنٛد انعام، أسۍ ہٮ۪کو تَمہِ نِش محروٗم گٔژھِتھ معموٗلی حقیٖر دُنیٲوی مفادو خٲطرٕ؟ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد غوى وضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: للرجال نصيب مما ترك الوالدان والأقربون، وللنساء نصيب مما ترك الوالدان والأقربون، مما قل منه أو كثر، نصيبا مفروضا. وإذا حضر القسمة أولو القربى واليتامى والمساكين فارزقوهم منه وقولوا لهم قولا معروفا. وقال عز من قائل: يوصيكم الله في أولادكم للذكر مثل حظ الأنثيين، فإن كن نساء فوق اثنتين فلهن ثلثا ما ترك، وإن كانت واحدة فلها النصف، ولأبويه لكل واحد منهما السدس مما ترك إن كان له ولد، فإن لم يكن له ولد وورثه أبواه فلأمه الثلث، فإن كان له إخوة فلأمه السدس، من بعد وصية يوصي بها أو دين. آباؤكم وأبناؤكم لا تدرون أيهم أقرب لكم نفعا، فريضة من الله، إن الله كان عليما حكيما. ولكم نصف ما ترك أزواجكم إن لم يكن لهن ولد، فإن كان لهن ولد فلكم الربع مما تركن من بعد وصية يوصين بها أو دين، ولهن الربع مما تركتم من بعد وصية توصون بها أو دين. وإن كان رجل يورث كلالة أو امرأة وله أخ أو أخت فلكل واحد منهما السدس، فإن كانوا أكثر من ذلك فهم شركاء في الثلث، من بعد وصية يوصى بها أو دين غير مضار، وصية من الله، والله عليم حكيم. وقال عز من قائل: وتأكلون التراث أكلا لما وتحبون المال حبا جما. وقال عز من قائل: إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المسلمين. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم آمين يا رب العالمين. حمد و ثنا، شکر و سپاس، عظمت، باجر تہٕ تھزر چھُ برحق تس رب ذوالجلال والاکرامس کُن، ییٚمۍ ربن أسۍ پٲدٕ کٔرۍ پننہِ عبادت خٲطرٕ، ییٚمۍ ربن اسہِ یہِ دُنیاہٕچ زندگی گُزارنہٕ خٲطرٕ رہنما اصوٗل پننِس ٲخری کلام قرآن مجیدس منٛز نازل کٔرۍ، اور ییٚمۍ ربن رحمتا للعالمین پیغمبر آخر الزمان صلوات ربی وسلامہ علیہ پننٮ۪ن بندن پننہِ دین اسلامٕکۍ تعلیٖمات، عقٲیِد، احکام، حدوٗد، قیوٗد، آداب تہٕ اخلاق اُمتس برونٛہہ کنہِ واضح کرنہٕ خٲطرٕ، اُمتس تام واتناونہٕ خٲطرٕ مبعوث کٔرۍ اور تِم بنٲیِکھ اسوہ حسنہ تہٕ قدوہ۔ سُے رب چھُ سون معبوٗدِ برحق۔ تس سٕنٛزٕے پزِ عظمت بیان کرٕنۍ۔ تس سٕنٛدسٕے دربارس منٛز چھُ سجدٕ ریز سپدُن۔ تس سٕنٛدِ عبادتُک چھُ حق ادا کرُن۔ پٲدٕ کرن وول سُہ، عبادتس منٛز چھُس نہٕ شریٖک کانٛہہ۔ نعمتہٕ عطا کرن وول سُہ، تہٕ شُکر تہِ چھُ تسُنٛدُے ادا کرُن۔ بے شمار درود و سلام بر ذات افضل المرسلین حضرت رحمتا للعالمین محمد ابن عبداللہ صلوات ربی وسلامہ علیہ، یِمو اللہ سبحانہ و تعالیٰ سُنٛد یہِ دیٖن اسہِ تام مکمل پٲٹھۍ واتنو، اُمتس تام واتنو، اُمتس کٔرٕکھ خٲر خٲہی۔ ما ترك من خير إلا ودل أمته عليه وما ترك من شر إلا وحذر أمته منه۔ کانٛہہ خٲرٕچ تہٕ رٕژرٕچ کٲم چھنہٕ، مگر پیغمبر آخر الزمان صلی اللہ علیہ وسلم تھوو سُہ تفصیلاً اُمتس برونٛٹھ کَن۔ اور شرٕچ تہِ چھنہٕ کانٛہہ کٲم، مگر یہِ اُمت کٔرٕکھ باخبر تمہِ نِش، یُتھ تِمو نِش یہِ باز۔ اور امہِ خٲطرٕ کٔرٕکھ جدوجہد، امہِ خٲطرٕ کٔرٕکھ ہجرت، امہِ خٲطرٕ کٔرٕکھ صعوبت برداشت، امہِ خٲطرٕ پیوکھ پنُن وطن تہِ تراوُن۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اے امت اسلامیہ، آیاتو تل آسہِ فکرِ توٚرمُت۔ أزکہِ جمعُک موضوع چھُ میراث تہٕ سانہِ خواتین۔ خواتین چھےٚ اسلامن کرِمژٕ وراثتس تہٕ میراثس منٛز شریٖک۔ امہِ وراثتٕکۍ تہٕ میراثٕکۍ احکام آے تفصیٖل سۭتۍ ذِکر کرنہٕ۔ مگر أکِس انسانس ییٚمہِ ساتن وراثتُک لفظ برونٛہہ کُن چھُ یِوان اور تمہِ پتہٕ چھُ سُہ عربی لغتس، قرآن کٮ۪ن مختلف آیتن پٮ۪ٹھ نظر تراوان، اتھ وراثتس چھِ واریاہ معنی، واریاہ رہبری، رہنمٲیی، امہِ چہِ واریاہ دلالت برونٛہہ کُن یِوان۔ مگر گۄڈٕنیتھٕے یتھ کُنتھ بوزن والٮ۪ن ہُنٛد ذہن چھُ گژھان، سۄ چھِ گژھان مالٕچ وراثت۔ یہِ چھُ گۄڈٕ ذہنس منٛز یِوان، تِکیازِ انسان سُنٛد طبیعت چھُ، وتحبون المال حبا جما۔ مگر ییٚمہِ ساتہٕ أسۍ قرآن چٮ۪ن آیاتن یا ییٚتہِ قرآنس منٛز ارثُک، میراثُک، وراثتُک کانٛہہ تہِ ذِکِر آو، یا یِتھے کٔنۍ محمد عربی صلی اللہ علیہ وسلم فرموداتن منٛز، تتہِ چھِ میراث، امیُک اطلاق واریاہن چیٖزن پٮ۪ٹھ سپدیومُت۔ وراثت چھِ ونان یتھ پرانہِ نسلہٕ اسلاف یِنہٕ والٮ۪ن خٲطرٕ پتھ کُن تراوان۔ أسۍ چھِ ونان، یہِ ہسا چھِ مۄغلن ہٕنٛز میراث، مۄغل گارڈنز۔ یہِ ہسا چھِ کشمیٖرٕچ میراث۔ گوٚو، اتھ پٮ۪ٹھ تہِ ہیٚکہِ، کیازِ یہِ چھِ أکۍ نسلن، یِنہٕ واجٮ۪ن نسلن خٲطرٕ کینٛہہ یادگار، کینٛہہ تحفہٕ ترٲومٕتۍ۔ أسۍ چھِ ونان، شاہ ہمدان آو یور، تٔمۍ ہسا أنۍ فلٲنۍ فلٲنۍ چیٖز اور یِم ترٲوِن میراث ییٚتہِ کٮ۪ن لوٗکن خٲطرٕ۔ درست چھُ یہِ استعمال، تِکیازِ میراث چھُ مٲدیتس تہٕ معنویتس دۄشوٕنی احاطہٕ کٔرِتھ۔ یِہوٚے وجہ چھُ، مال تہِ چھُ میراث، دیٖن تہِ چھُ میراث، عقیٖدٕ تہِ چھُ میراث، اخلاق تہِ چھِ میراث، عادت تہِ چھِ میراث بنان تہٕ اخلاق تہِ چھِ میراث بنان۔ بُزرگ ہٮ۪کن پننٮ۪ن اولادن تربیت ییٚمہِ رنگہِ کٔرِتھ کہِ ہے گوٚبریو، سانیو آبا اجدادن ہسا چھنہٕ اَسہِ خیانت ہیٚچھنٲومٕژ کینٛہہ، تِمو ہیٚچھنٲو اَسہِ امانت دٲری، یہِ چھِ تِہنٛز وراثت اَسہِ منٛز، تُہۍ پکنٲوزیو یہِ وراثت برونٛہہ کُن۔ مٲلۍ ہٮ۪کن پننٮ۪ن اولادن ؤنِتھ، ہے، سٲنۍ بُزرگ ٲسۍ محنتی، جدوجہد، تٲجِر ٲسۍ، زراعت پیشہ ٲسۍ، یہِ چھِ تِمو اَسہِ وراثت ترٲومٕژ۔ اَسہِ پَزِ یہِ وراثت وۄنۍ برونٛہہ پکناوٕنۍ۔ کُنہِ خاندانس آسہِ کانٛہہ پیشہٕ، تِم ہٮ۪کن تِمن تربیت کٔرِتھ۔ یہِ چھِ بُزرگن ہٕنٛز میراث، اَسہِ پَزِ نہٕ یہِ ترک کَرٕنۍ، اَسہِ پَزِ یہِ برونٛہہ پکناوٕنۍ۔ تِمے قوم چھِ دُنیاہَس منٛز کامیاب گژھان، یِم قومہٕ پننِس میراثس رٲچھ چھِ کران۔ ییٚمہِ ساتہٕ أسۍ قرآنِ کریٖمس منٛز میراث کٮ۪ن مدلولاتن پٮ۪ٹھ چھِ غور کران، نبوت تہِ آیہِ میراث قرار دِنہٕ۔ وَوَرِثَ سُلَيْمَانُ دَاوُودَ۔ اتٮ۪تھ چھُنہٕ سلیمانن رٔٹ بادشاہت، سۄ تہِ چھِ میراث، مگر اتٮ۪تھ چھُ نبوتس کُن اشارٕ کہِ سلیمان علیہ السلامن رٔٹ نبوت داوود علیہ السلامن، یۄس میراث ٲس۔ حضرت زکریا علیہ السلامن کوٚر دعا، فَهَبْ لِي مِن لَّدُنكَ وَلِيًّا يَرِثُنِي وَيَرِثُ مِنْ آلِ يَعْقُوبَ۔ اے رب، مےٚ کر تہٕ سُہ اولاد، سُہ وٲرث عطا، یُس میون وٲرث بنہِ تہٕ آلِ یعقوبن ہُنٛد وٲرث بنہِ۔ وَاجْعَلْهُ رَبِّ رَضِيًّا۔ اے میانہِ رب، تِم بنٲوزیٚکھ پسندیدہ۔ اتہِ تہِ چھُ نبوت سٕے کُن اشارٕ۔ اور تُہۍ چھِو وٕچھان، آلِ یعقوب منٛز یا بنی اسرائیل منٛز یا آلِ ابراہیم منٛز کۭتیاہ انبیاء درٛاے برونٛٹھ کُنتھ۔ ییٚلہِ أسۍ نصوص شرعیَن کُن چھِ نظر ترٛاوان، تَتہِ چھِ دیٖندٲری، اخلاق تہٕ عقیٖدَس پٮ۪ٹھ تہِ آمُت میراثُک اطلاق کرنہٕ۔ یِتھ کٔنۍ مستدرک حاکمس منٛز اکھ روایت اکھ کہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، "اثبتوا علی مشاعرکم فانکم علی ارث ابیکم۔" تُہۍ ہسا روٗزِو پننٮ۪ن جذباتن پٮ۪ٹھ قٲیِم، تِکیازِ تُہۍ چھِو پننِس باب صٲبنِس میراثس پٮ۪ٹھ، یعنی دینِ ابراہیمی۔ أکِس قومس پتہٕ ییٚلہِ بیٛاکھ قوم کُنہِ علاقُک مٲلِک چھُ بنان، بنی اسرائیل ٲسۍ اکھ قوم، پتہٕ آیہِ بیٛاکھ قوم۔ سُہ بیٛاکھ قوم یۄس یِہٕنٛز خلافت رٹان چھِ، یِہٕنٛز یہِ حظ یہِ پیشوٲیی چھِ رٹان، تتھ تہِ چھِ یِوان وننہٕ میراث۔ اللہ تعالیٰ ہن فرموو، "وَكَذَلِكَ أَوْرَثْنَاهَا بَنِي إِسْرَائِيلَ۔" أسۍ بنٲے امہِ زٔمیٖنٕکۍ وٲرِث کم؟ بنی اسرائیل، یعنی حکوٗمتٕکۍ، خلافتٕکۍ، یِمن پتہٕ زِشرٕکۍ۔ اللہ تعالیٰ ہن فرموو رسول اکرم، یہِ حظ صلی اللہ علیہ وسلم صحابن، "وَأَوْرَثَكُمْ أَرْضَهُمْ وَدِيَارَهُمْ وَأَمْوَالَهُمْ وَأَرْضًا لَمْ تَطَئُوهَا۔" اتٮ۪تھ آو زٔمیٖنس، علاقن، مالس، اتھ سۭتۍ آو وراثت قرار دِنہٕ، یعنی ربن دیُت زِشر تۄہہِ یتھ زٔمیٖنس پٮ۪ٹھ، استخلاف فی الارض۔ جنت تہِ آیہِ میراث قرار دِنہٕ، تِکیازِ بُنیٲدی طور چھِ حضرت اللہ جل شانہ آدم علیہ السلامس جنتس دٲخل کران، مگر تمہِ پتن اکھ زیٖٹھ حکمت، سۄ تاریخ وننٕچ چھنہٕ ضروٗرت، مگر آدم علیہ السلام سون باب صٲب آو یتھ روئے زمینس پٮ۪ٹھ والنہٕ اور ییٚتہِ آو تٔمِس پیغام رشد و ہدایت دِنہٕ۔ اور وننہٕ آو، یُس اتھ ہدایت کِس پیغامس فالو کرِ، سُہ بنہِ بیٚیہِ کمیُک وٲرِث؟ سُہ بنہِ جنتُک وٲرِث۔ ونودوا ان تلکم الجنۃ اورثتموها بما کنتم تعملون۔ تِمن آو وننہٕ کہِ ہے، یُس یہِ حظ چھُ سُہ جنت ییٚمیُک تُہۍ وٲرِث آیو بناونہٕ۔ اور یہِ وراثت چھِ تۄہہِ جنتٕچ، تُہنٛدٮ۪ن عملن ہُنٛد نتیٖجہٕ۔ فرموو اللہ سبحانہ و تعالیٰ ہن قرآن حکیمس منٛز، اولئک هم الوارثون الذین یرثون الفردوس هم فیہا خالدون۔ یِم جنتی چھِ، تِم جنتٕکۍ وٲرِث اور یِم روزن ہمیشہ ہمیشہ اتھ خٲطرٕ۔ علم، قرآن، وحی، رب کائناتن دِژ یہِ تہِ میراث قرار، وراثت۔ ربن فرموو، ثم اورثنا الکتاب الذین اصطفینا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخیرات۔ رب فرماوان، امہِ پتہٕ ہسا بنٲے أسۍ کتاب، یعنی قرآنٕکۍ، اور اتھ ہٮ۪کو أسۍ ؤنِتھ علمٕکۍ، علمِ وحیِکۍ وٲرِث، پنٕنۍ تِم بنٛدٕ یِم اسہِ ژٲرۍ۔ ثم اورثنا الکتاب، اتہِ آو میراث علمس وننہٕ۔ اور اتھ کٔر مزید وضاحت حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ فرمووُکھ، العلماء ورثۃ الانبیاء۔ علماء کرام چھِ انبیاء ہٕنٛدۍ وٲرِث۔ وان الانبیاء لم یورثوا دینارا ولا درہما وانما ورثوا العلم۔ انبیاء کرامو ترٛوو نہٕ مال دولت جائیداد وراثتس منٛز کینٛہہ، تِمو ترٛوو وراثتس منٛز علم۔ تِمو ترٛوو وراثتس منٛز علم۔ فمن اخذ اخذه اخذ بحظ وافر۔ ییٚمہِ علمٕچ وراثت رٔٹ محمد عربی صلی اللہ علیہ وسلم نہِ اُمتیو منٛز، تِموٕے روٚٹ اصلی وراثتُک بوٚڑ حصہٕ۔ گوٚو علم چھِ بٔڑ میراث اور علماء چھِ وٲرِث۔ اور وٲرِث چھِنہٕ عام لُکن ہٕنٛدۍ، بادشاہن ہٕنٛدۍ، وزیرن ہٕنٛدۍ، نہ، یِم چھِ انبیاء کرامن ہٕنٛدۍ وٲرِث۔ لہذا مسلمانو، کۄس توقیر، کۄس تعظیم، کُس احترام، کُس عقیدت پزِ لوٗکن پننٮ۪ن علماء کرامن سۭتۍ ورتاوٕنۍ؟ یِمو نصوص شرعیو سۭتۍ چھُ واضح اشارٕ۔ حضرت ابو ہریرہ رضی اللہ عنہ درٛاے مدینہ کِس مارکیٹس منٛز، ییٚمہِ ساتہٕ لوٗکھ دینار و درہمن ہُنٛد بضایع، یِم خریدٲری ہٕنٛدۍ چیٖز چھِ آسان، تِمو سۭتۍ ٲسۍ تتھ مارکیٹس منٛز لین دین تجارت کران۔ دوٚپنکھ، ہے، تُہۍ چھِوا یتھ کاروبارس منٛز آوٕرۍ؟ ہُتہِ چھُ مسجد نبویس منٛز محمد عربی صلی اللہ علیہ وسلم میراث یِوان بٲگراونہٕ۔ تُہۍ کیٛازِ چھِو پنُن پان تَمہِ نِش محروٗم کران؟ یِمو ترٛٲے پنٕنۍ یِم دُکانہٕ، کیٛاہ آسن کاروبار، یِم دورے کھوٚت مسجد نبوی۔ اتہِ چھِ سٲرسٕے نظرٕ ترٛاوان۔ اتہِ وٕچھُکھ اکھ عٲلمہ ہُتٮ۪تھ درس دِوان، اکھ قاریہ ییٚتٮ۪تھ قرآن پرناوان، بیٛاکھ وٕچھُکھ بیٚیِس جایہِ، اتہِ وٕچھ نہٕ یِمو کٕہٕنۍ تہِ رۄپیہِ بٲگراوان۔ یِم آے بیٚیہِ واپس پننِس کاروبارس۔ فرمووُکھ ابو ہریرہ، کیٛاہ دٔلیٖل؟ دوٚپنس، نہ حظ، تتہِ نَے ٲسٕے نہٕ کانٛہہ وراثت، تتہِ نَے اوس نہٕ مالٕے یِوان بٲگراونہٕ۔ اَسہِ ہے دِژ سٲرسٕے نظر۔ فرمووُکھ ابو ہریرہ، تۄہہِ وٕچھِو نا تتہِ کِہیٖنۍ تہِ؟ دوٚپنس، اہن حظ، اکھ عٲلم اوس علم ہیٚچھناوان، اکھ قاری اوس قرات ہیٚچھناوان، بیٛاکھ اوس، تِمے وٕچھ اَسہِ۔ فرمووُکھ، اصلی وراثت، اصلی میراث، سُہ چھِ یِہے۔ لہذا مسلمانن پزِ پٔزۍ پٲٹھۍ اتھ عظیم میراثس کُن رجوع کرُن، بجائے اس کے کہ أسۍ روزو رۄپین پتہٕ، أسۍ روزو جائیدادس پتہٕ۔ تمہِ متعلق تہِ چھِ ربٲنی ہدایت، ولا تنس نصیبک من الدنیا۔ امہِ دُنیا منٛز مشرٲوزیو نہٕ پنُن حصہٕ کینٛہہ تہِ، پنُن حصہٕ مشرٲوزیو نہٕ کِہیٖنۍ۔ مال زینُن، یہِ چھُ شرعی تقاضہٕ۔ تجارتس پٮ۪ٹھ، کاروبارس پٮ۪ٹھ، زراعتس پٮ۪ٹھ، مال حٲصِل کرنہٕ خٲطرٕ، روزگار حٲصِل کرنہٕ خٲطرٕ، کاروبار معیشت حٲصِل کرنہٕ خٲطرٕ، یہِ چھِ جدوجہد مطلوب۔ اور امِچ تربیت دِژ محمد عربی صلی اللہ علیہ وسلم۔ بلکہ انبیاء کرام اکثر ٲسۍ تاجر اور اکثر ٲسۍ تیٖر رچھان وٲلۍ۔ سوال کرن والٮ۪و کوٚر، یا رسول اللہ، تُہۍ تہِ ٲسوا تیٖر رچھان؟ فرمووُس، بہٕ تہِ اوسُس اہلِ مکہ ہٕنٛدۍ تیٖر رچھان۔ کٔژَن تام پونٛسَن پٮ۪ٹھ۔ اور ییٚمہِ ساتہٕ حضرت خدیجہ رضی اللہ تعالیٰ عنہا پنُن مالِ تجارت دیُت رسول اکرم صلی اللہ علیہ وسلمن پزر، تِہٕنٛز دیانت دٲری ٲس مکہس منٛز مشہوٗر، تِمو بنٲے پننہِ مالٕکۍ ؤکیٖل تِمے۔ اور تتھ منٛز کۭژاہ برکت گٔے، یُس اینڈس پٮ۪ٹھ وٲژ نکاحس تام۔ مگر مال حٲصِل کرنہٕ خٲطرٕ کٔر محنت رسولس۔ مگر یِہوٚے مال، یِہوٚے چھُنہٕ بناوُن پنُن سورُے کینٛہہ۔ اَمی خٲطرٕ آسہِ سٲنۍ پڑھٲے، اَمی خٲطرٕ آسہِ سٲنۍ زندگی، اور أتھۍ پتہٕ آسو أسۍ نہ، ولا تنس نصیبک من الدنیا۔ بہٕ چھُس اکثر ونان کہِ یُس مال حٲصِل کرُن، یہِ چھِ انسان سٕنٛز ضروٗرت، اور انسان سٕنٛز بیسک ضروٗرت چھِ اَمہِ سۭتۍ پوٗرٕ گژھان۔ مگر اَسہِ چھُ وٕچھُن، یہِ مال کتہِ پٮ۪ٹھ آو، یہِ مال کمن وتن منٛز گژھِ خرٕچ گژھُن۔ اور تتھ خٲطرٕ ییٚمہِ ساتہٕ بہٕ مالٕکۍ جٲیز ذرائع چھُس بیان کران، بہٕ چھُس عموٗماً تتھ منٛز گۄڈٕنِکِس نمبرس پٮ۪ٹھ میراث تھاوان، وراثت۔ یعنی أکِس بچس، أکِس بچی، أکِس ہمشیرس، أکِس یتیٖمس، ییٚمہِ ساتہٕ پننٮ۪ن مورثن ہُنٛد مال شرعی تقاضو مُطٲبِق میلہِ، سُہ چھُ تٔمۍ سُنٛد حق اور سُہ چھُ تتھ مٲلِک بنان۔ سُہ چھُ تتھ مٲلِک بنان۔ زراعت، تجارت، مہارت، صنعت، حرفت، کامہِ، کرایہِ، یِم چھِ سٲری جٲیز ذرائع مال حٲصِل کرنہٕ۔ مگر اتھ چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ میراث۔ ییٚمہِ ساتہٕ کانٛہہ بچہِ پننِس مٲلِس چھُ بنان وٲرِث، کانٛہہ ہمشیر پننِس بٲیِس چھُ بنان وٲرِث، کانٛہہ یتیٖم پننِس پیٚترس نِش چھِ آسان أمِس مٲلۍ سٕنٛز پراپرٹی، سُہ چھُ تمیُک وٲرِث آسان۔ شریعت اسلامی ہن کٔر مکمل طور، بلکہ ونہٕ بہٕ حضرت اللہ جل شانہ ہن کٔرۍ پانہٕ یِم حصہٕ متعین، پانہٕ کٔرۍ یِم حصہٕ نصیبا مفروضا۔ مٲلِس کیٛاہ واتہِ، ماجہِ کیٛاہ واتہِ، خاندارنہِ کیٛاہ واتہِ، نیٚچوِس کیٛاہ واتہِ، دادی اَمہَس کیٛاہ واتہِ، ہمشیرس کیٛاہ واتہِ، زٕ آسن تہٕ کوٗتاہ واتٮ۪س، ترٛےٚ آسن تہٕ کوٗتاہ واتٮ۪س۔ یِم سٲری چیٖز آیہِ قرآنس منٛز واضح سورہ نساءس منٛز بیان کرنہٕ۔ وٕنکیٚنس اگر کٔمی چھِ، سۄ چھِ یہِ کہِ مُسلمان چھِنہٕ پننہِ دیٖنٕکۍ یِم بُنیٲدی مصادر، سورسز پرنٕچ کوٗشِش کران۔ تِکیازِ اتھ قرآنس منٛز چھِ اکھ عجیٖب کتھ اکھ، یۄس اپیل چھِ کران، وَتَأْكُلُونَ التُّرَاثَ أَكْلًا لَمًّا وَتُحِبُّونَ الْمَالَ حُبًّا جَمًّا۔ اے انسانو، تُہنٛدِس فطرتس منٛز چھِ یہِ مالٕچ محبت تیٖژاہ غٲلب گٔمٕژ، تُہۍ چھِو وۄنۍ وراثت ہضم کران، تُہۍ چھِو وراثت، میراث تہِ چھِو تُہۍ ہڑپ کران۔ یہِ چھُ واریاہ بوٚڑ ظُلم، یہِ چھُ واریاہ بوٚڑ ظُلم کہِ یِم افراد قرآنن سورہ نساءس منٛز ذِکر کٔرۍ اور یِمن افرادن الگ پٲٹھۍ ووٚنُن، ژوٗرِم حصہٕ کٔمِس، دوٚیِم حصہٕ کٔمِس، ترٛیٚیِم کہِ کٔمِس، زٕ ثُلُث کٔمِس، سُدُس کٔمِس، ثُمُن کٔمِس، یہِ حساب دیُت رۄبِ ذوالجلالن پانے کٔرِتھ۔ یہِ تھوٚو نہٕ رسول اکرم صلی اللہ علیہ وسلمس تام تہِ بیان کرنہٕ خٲطرٕ، بلکہ سورہ نساءس منٛز ییٚمہِ ساتہٕ امہِ چیٖزٕ متعلق سوال آیہِ کرنہٕ، فتویٰ دیُت حضرت، وَيَسْأَلُونَكَ عَنِ الْكَلَالَةِ، یا باقی یِم چیٖز، جواب دیُت حضرت اللہ جل شانہ۔ چھُ رۄب سٕنٛز تقسیٖم۔ اتھ رۄب سٕنٛدِس تقسیٖمس منٛز، اے انسان، اگر ژٕ پیٚتٕر چھُکھ، پنٕنۍ مظلوٗم یتیٖم تھاوُکھ یاد، بٲے سٕنٛدۍ بچہِ۔ ژٕ بنووُکھ اللہ تعالیٰ ہن شرعی کفیٖل یِہُنٛد، اور کُنہِ محدوٗد وقتس تام تھوٚو مےٚ یِہُنٛد مال ژےٚ اتھن۔ دوٚپنَے، یوٚتام یِم عقلہِ پٮ۪ن، یوٚتام یِم سِنہِ شعوٗرس واتن، اگرے ژےٚ پانہٕ کمزوری آسہِ، مگر یِہُنٛد مال تہِ لاگکھ ژٕ حفاظتس تہٕ کاروبارس، ژٕ ہسا ہٮ۪ککھ جٲیز پٲٹھۍ امہِ منٛزٕ پانس تہِ توٚتام کھٮ۪تھ، یوٚتام ژٕ یِمن بچن ہٕنٛز تربیت وغٲرٕ وغٲرٕ کرکھ۔ مگر اتھ منٛز کٔرۍ زِ نہٕ ظُلم۔ ییٚلہِ یِم بلوغتس واتن، ییٚلہِ یِم سِنہِ رُشدس واتن، یِمن مال کٔرۍ زِ پنُن واپس۔ بیٚکہِ طرفہٕ، إِنَّ الَّذِينَ يَأْكُلُونَ أَمْوَالَ الْيَتَامَىٰ ظُلْمًا إِنَّمَا يَأْكُلُونَ فِي بُطُونِهِمْ نَارًا وَسَيَصْلَوْنَ سَعِيرًا۔ یِم یتیٖمن ہُنٛد مال ظُلمن ہڑپ چھِ کران، کھٮ۪وان چھِ، قبضس منٛز چھِ نِوان، تِمن پزِ نہٕ وٕچھُن، أسۍ چھِ رِستہٕ کھٮ۪وان، أسۍ چھِ کباب کھٮ۪وان، إِنَّمَا يَأْكُلُونَ فِي بُطُونِهِمْ نَارًا۔ تِم چھِ پننٮ۪ن یٔڈن منٛز نار والان۔ چھُ اللہ تعالیٰ فرماوان، وَمَنْ أَصْدَقُ مِنَ اللَّهِ قِيلًا۔ رۄب سٕنٛدِ کھۄتہٕ پٔزۍ یوت کُس ہیٚکہِ ٲسِتھ؟ فرمٲیِن، يَأْكُلُونَ فِي بُطُونِهِمْ نَارًا۔ یتیٖمن ہُنٛد مال پننٮ۪ن یٔڈن منٛز چھُو تُہۍ نارِ جہنم نار کران۔ وَسَيَصْلَوْنَ سَعِيرًا۔ یہِ چھُنہٕ یُتُے یوت تُہۍ چھِو یٔڈ منٛز نار والان۔ انجام کار، یتیٖم وٲرثن ہُنٛد مال ہڑپ کرنس، قبضس منٛز کرنہٕ کِس نتیجس منٛز بنکھ نہٕ ژٕ جنتُک وٲرث کینٛہہ۔ وسيصلون سعيرا، دہکتے ہوئے آگ کے انگاروں میں آسہِ ہے انسان چون ٹھکان۔ سوٗنٛچِو پانہٕ، دُنیہکٮ۪ن حقیٖر مقاصدن خٲطرٕ ہٮ۪کو پنُن أسۍ ٲخرت برباد کٔرِتھ؟ ہٮ۪کو أسۍ پنٕنۍ سۄ زندگی یُس دارالامن چھُ، یُس دارالسکوٗن چھُ، یُس دارالقرار چھُ، یُس دارالنعم چھُ، یُس دارالراحہ چھُ، یُس اطمینانٕچ جاے، یۄس سکوٗنٕچ جاے، یۄس رۄب سٕنٛدِ رضامندی ہٕنٛز جاے، یۄس رۄب سُنٛد انعام، أسۍ ہٮ۪کو تَمہِ نِش محروٗم گٔژھِتھ معموٗلی حقیٖر دُنیٲوی مفادو خٲطرٕ؟ سلفن ہٕنٛز خواتیٖن، اکھ ٲس اوٹ مانٛڈان ژوٚٹ بناونہٕ خٲطرٕ، اورٕ آیہِ کرٛٮ۪کھ، أمِس ہا موٗد خاندار۔ أمۍ تُل یہِ اوٹ تھوٚوُن سایڈس، دوٚپُن، وۄنۍ گٔے اتھ منٛز بیٚیہِ تہِ وٲرِث شریٖک، وۄنۍ روٗدُے سونُے یوت۔ اللہ، اللہ اکبر، کوٗتاہ اوس احساس۔ دوٚپُن، وۄنۍ بنے یتھ ٲٹِس تہِ مےٚ شریٖک، اور وۄنۍ ہٮ۪کہٕ نہٕ بہٕ اتھ ژوٚٹ کٔرِتھ توٚتام، یوٚتام نہٕ مےٚ پنُن حق وٲرثن واتہِ۔ اے مسلمانو، اللہ تعالیٰ ہن کٔرۍ یِم وراثت نِش چھِ محروٗم، لڑکہٕ تہِ ہٮ۪کن گٔژھِتھ یتیٖم، مرد تہِ ہیٚکہِ گٔژھِتھ، مگر عام طور یِم زیادٕ ظُلمٕکۍ شِکار چھِ گژھان، تِم چھِ سانہِ ماجہِ، بیٚنہِ، کورِ گژھان۔ تِکیٛازِ تِمن منٛز چھِ فطری کمزوری، تِمن منٛز چھِ جذبٲتیت زیادٕ۔ بایو چھُ آسان بیٚنٮ۪ن پرٛژھنہٕ بغٲرٕے کوٚرمُت اعلان، ہے، یا ترٛایہِ مےٚ، یہِ کَرِ مےٚ معاف، یہِ کَرِ مےٚ معاف۔ پَتہٕ چھِ أمِس ہمشیرَس، أمِس بٔچی تہِ آسان حیا۔ چھِ دَپان، ییٚلہِ سانٮ۪ن بایَن منٛز سٲنۍ یہِ امیج چھِ، یہِ کَرِ معاف، وۄنۍ کَمہِ بٕتھِ منٛگہٕ بہٕ پَنُن حق؟ مسلمانو، قرآنی آیاتن ہُنٛد مدلوٗل چھُ، رۄبن کٔرۍ زٕ سوٗرٕ نٲزِل، خاص خواتیٖنن ہٕنٛدٮ۪ن حقوٗقن خٲطرٕ۔ اور تِمن منٛز وۄنۍ اللہ تعالیٰ ہن توحیٖدچہِ کتھ تہِ، اتباع سنتچہِ کتھ تہِ، حدوٗد کٔرِکھ متعین۔ اور تمہِ پتہٕ فرموو، یِم یِمن حدوٗدن تجاوز کرِ، سُے گژھِ غضبِ الٰہی تہٕ عذابِ الیٖمُک شکار۔ اور حدوٗد چھِ یِم، ماجہِ ترِ یوٗت، ہمشیرس ترِ یوٗت، للذکر مثل حظ الانثیین۔ لڑکس اگر 2 رۄپیہِ ترن، کورِ ترِ 1 رۄپے۔ چھُ قرآنُک فٲصلہٕ۔ یِم چھِ حدوٗد۔ یِمن حدوٗدن چھُنہٕ اَسہِ تجاوز کرُن۔ ییٚمہِ 1 رۄپیہِ ہٕنٛز چھِ مٲلِک اَسہِ یہِ بٔچی، یہِ ہمشیر بناوان۔ یِم چھِ اَسہِ أمۍ سٕنٛدِس اَتھس منٛز دِنۍ۔ اَسہِ چھِ یِم مٲلِک اَمِچ بناوٕنۍ۔ اور مٲلِک بناونہٕ پتہٕ اگر یہِ پننہِ رضامندی سۭتۍ کٲنٛسہِ بٲیِس ترٛایہِ، کٲنٛسہِ پیٚترس ترٛایہِ، یہِ چھےٚ رضامندی۔ یہِ رضامندی چھَنہٕ یورٕ مسلط کرٕنۍ۔ اتھ منٛز چھُنہٕ لیت و لال کرُن کینٛہہ۔ اتھ منٛز چھُنہٕ آز تہٕ پگاہ کرُن کینٛہہ۔ کیازِ خواتیٖنن ہُنٛد وراثت نِش محروٗم گژھنٕکۍ چھِ اہل علمو پانٛژھ بُنیٲدی سبب ذِکر کٔرمٕتۍ۔ دوٚپُکھ، خاتوٗن ہسا چھِ اَمہِ موٗجوٗبن تہِ میراث منٛز یِوان محروٗم کرنہٕ، تِکیازِ مردن چھِ لالٕچ بڑان مالٕچ۔ وتأكلون التراث أكلا لما وتحبون المال حبا جما۔ تُہۍ چھِو وراثتٕے کھٮ۪وان، تُہۍ چھِو وراثتس پٮ۪ٹھ قبضہٕ کران، تِکیازِ مالُک محبت، لالٕچ، طمع، حرص، یہِ چھِ بڑیمٕژ تۄہہِ۔ اور یہِ چھُ مٔشتٕے گژھان، یتھ کم چھِ شریٖک، یتھ کم چھِ حقدار۔ دوٚیِم بُنیٲدی سبب چھِ علاقٲیی عادت، علاقٲیی رسم و رواج۔ دپان زٔمیٖنس 5 کنال، اگر دۄن باین 2 2 کنال آے، أکِس ہمشیرس دِمو أسۍ 1 کنال، پگاہ واتہِ بیٚم صٲب، یا اگر یہِ بٔچی آسہِ، پگاہ واتہِ زامتُر سٲنِس وراثتس منٛز اَژِ یہِ۔ تۄہہِ ہا دیُت أمِس قرآن، یہِ دیُت أمِس شریعتن۔ چٲنۍ یہِ کٲفرانہ سونٛچ، چٲنۍ یہِ غٲر اسلٲمی سونٛچ، سٲنِس میراثس زٔمیٖنس منٛز اَژِ غٲر، شریعت اسلامی ہُنٛد تقسیٖم، یہِ چھُ رۄب سُنٛد تقسیٖم۔ چٲنۍ خیالات، چٲنۍ سونٛچ، یِم ہٮ۪کن نہٕ اتھ آسمٲنی شریعتس بدلٲوِتھ۔ یہِ گوٚو رۄبن متعین۔ البتہ یۄس خاتوٗن یہِ میراث رٹہِ، وارٕ تھٲیزیو یاد، ییٚتہِ چھِ واریاہ نوجوان پننٮ۪ن خواتیٖنن مہر دِوان۔ دۄیہِ وٕہٕرۍ چھِس وَنان، ہے، اَسہِ اوس زٔمیٖن پلاٹ ہیوٚن، اَتہِ دِتہٕ یہِ جایداد یوٗرۍ۔ یہِ چھِ جایداد دِوان، زٔمیٖن چھُ یِوان، یہِ چھُ لٔڑکہٕ پانَس، خاندارَس پننِس ناوَس کران، یہِ چھُ ظُلم۔ شریعت اسلامٕچ خاتوٗن پننہِ مالٕچ مٲلِک بنٲومٕژ۔ اگر تُہۍ کانٛہہ فلیٹ ہیٚیِو، اگر تُہۍ مکان ہیٚیِو، اگر تُہۍ زٔمیٖن پلاٹ ہیٚیِو، مگر تَتھ منٛز آسہِ خواتیٖن ہُنٛد مہر، یا آسہِ خواتیٖن ہٕنٛز پنٕنۍ میراث، یۄس تٔمِس مٲلِس چھِ، سُہ یی تٔمۍ سٕنٛدسٕے ناوَس لیکھنہٕ۔ سُہ یی تٔمۍ سٕنٛدسٕے ناوَس لیکھنہٕ۔ سۄ چھِ تٔمۍ سٕنٛز پراپرٹی۔ اور سۄ چھِ گرس منٛز، پلاٹس منٛز، زٔمیٖنس منٛز، کاروبارس منٛز شرعی طور برابر شیئرٕچ مٲلِک، برابر منافعٕچ مٲلِک۔ اور سُہ گژھِ تٔمِس ٹرانسفر یُن کرنہٕ۔ توے فرموو شریعت اسلامیہ، ییٚمہِ ساتہٕ پگاہ أمۍ سُنٛد انتقال گژھِ، اتھ مالس تہِ آے وٲرِث قرار دِنہٕ۔ اتہِ چھُنہٕ پتہٕ خاندارٕے یوت وٲرِث بنان کینٛہہ، بلکہِ اگر أمِس اولاد آسن، تِم تہِ بنن۔ اگر اولاد نہٕ آسنس تہٕ تیٚلہِ بدلہِ خاندار چھُنہٕ حصہٕ۔ اولاد آسنس، تیٚلہِ آسہِ سُہ بدل۔ اور یہِ کر ہٮ۪کو أسۍ کٔرِتھ؟ أسۍ تیٚلی کٔرِتھ، ییٚلہِ أسۍ پرٛٮ۪تھ وٲرِثس پنُن حق دِمو۔ ییٚلہِ أسۍ پرٛٮ۪تھ کانٛہہ انسان پننہِ پراپرٹی ہُنٛد مٲلِک بناوون، سۄ تھاوو أسۍ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ۔ اور ییٚتہِ چھِ بدقسمتی ہُنٛد معاملہٕ۔ ییٚتہِ چھِ کۭتیاہ پننٮ۪ن خاندارن ہٕنٛز پراپرٹی پننٮ۪ن ہمشیرن ہٕنٛدِس ناوس پٮ۪ٹھ کران۔ ییٚتہِ چھِ کۭتیاہ مرد پننٕے پراپرٹی محض ٹیکسٕکۍ کٔژ تام پونٛسہٕ بناونہٕ خٲطرٕ خواتیٖنن ہٕنٛدِس ناوس پٮ۪ٹھ کران۔ اور تمہِ پتہٕ کوٗتاہ فساد چھُ گژھان، پتہٕ کوٗتاہ چھُ وٲرثن جنگ و جدل گژھان۔ اتھ چھِ سٲنۍ کورٹ حٲضِر، اتھ چھِ کورٹ گواہ، اتھ چھِ ییٚتِکۍ وکیٖل گواہ، اور اتھ چھِ سٲنۍ مفتی حضرات گواہ۔ کمہِ کمہِ قٕسمٕکۍ تنازٕ چھِ یِوان؟ یہِ چھُ سورُے تیٚلہِ گژھان، ییٚلہِ أسۍ شرعی حدوٗدن نِش تجاوُز کران، ییٚلہِ أسۍ اکھ أکۍ سُنٛد حصہٕ چھِ کھٮ۪وان، ییٚلہِ أسۍ سۄ پراپرٹی تٔمۍ سٕنٛدِس ناوس چھِ کران، یۄس تٔمۍ سٕنٛز آسٲنی چھِ۔ لہذا مسلمانو، اَسہِ چھِ علاقٲیی رسمو تہٕ رِواجو نِش نٮ۪بر نیرُن، یِم سانٮ۪ن خواتیٖنن ہٕنٛدِس حقِ وراثتس پٮ۪ٹھ ظُلمُک سبب چھِ بنان۔ ترٛیٚیِم سبب، ییٚمہِ سۭتۍ سانہِ خواتیٖن وراثت نِش محروم چھِ گژھان، سُہ چھُ خاتوٗن ہُنٛد فطری طور کمزور آسُن۔ یہِ چھَنہٕ پننہِ کمزوری موٗجوٗب پننہِ حقُک ہٮ۪کان نہ مطالبہٕ کٔرِتھ، اور ییٚمہِ ساتہٕ مطالبہٕ کٔرِتھ، پتہٕ چھِنہٕ ہٮ۪کان تَمہِ خٲطرٕ لٔڑِتھ۔ بوے چھُ بٲیِس سۭتۍ لڑان، نیٚچُو چھُ مٲلِس سۭتۍ لڑان۔ اَسہِ چھِ وٕچھمٕتۍ کۭتیٛاہ، اور بچہِ یتیٖم چھِ ہٮ۪کان پیٚترن کورٹس تام تہِ واتنٲوِتھ اور پنُن حق حٲصِل کٔرِتھ۔ مگر یۄس یہِ بٔچی چھِ، یہِ چھِ واریاہ سونٛچان، یہِ چھِ خاندانُک سونٛچان، یہِ چھِ علاقُک سونٛچان، یہِ چھِ پننہِ شرافتُک، اور أمۍ سٕنٛز یۄس فطری کمزوری چھِ، یہِ تہِ چھِ بنان واریاہن خاندانن منٛز یِمن خواتیٖنن وراثت نِش محروم کرنُک باعث۔ لہذا مسلمانو، یہِ چھِ کمزور، ییٚمہِ ساتہٕ رۄبس فریاد کرِ، اتق دعوة المظلوم فإنه ليس بينها وبين الله ترجمان۔ حجاب، دپان مظلوٗمن ہٕنٛدِ بد دعا نِش گژھِ بچُن، تِکیازِ مظلوٗم سٕنٛدِس آہ تہٕ اللہ سبحانہ وتعالیٰ سٕنٛدِس اجابتس درمیان چھُنہٕ حٲیِل گژھان حجاب، پردٕ چھُنہٕ گژھان۔ اَسہِ چھُنہٕ یِوان بوزنہٕ، باین چھُنہٕ یِوان بوزنہٕ، پیٚترن چھُنہٕ یِوان بوزنہٕ، باقین وٲرثن، مرد وٲرثن چھُنہٕ یہِ بوزنہٕ یِوان۔ مگر یِمن چھےٚ تقدیٖرٕچ سۄ آواز یِوان، تقدیٖرُک سُہ مُصیٖبت یِوان اَمہِ بدلہٕ۔ اور یِم چھِ آسان تَمِکۍ اسباب بدل بدل ذِکِر کران۔ یِتھ کٔنۍ یِم امریکی برطانوی ساینٹسٹ چھِ وَنان، بٔنِل کیٛازِ آو، اَتھ ہسا چھُ زٔمیٖنَس تَلہٕ یِتھ کٔنۍ۔ ییٚلہِ زَن سون رۄب چھُ وَنان، وما نرسل بالآیات الا تخویفا۔ أسۍ حظ چھِ اَتھ زٔمیٖنَس ہِلاوان، أسۍ حظ چھِ سونامی اَنان، أسۍ حظ چھِ عذاب ترٛاوان۔ یہِ چھِ آسان وارننگ اِنسانَس۔ ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون۔ أسۍ چھِ رَژھ کھنٛڈ أمِس بٮ۪مٲرۍ ترٛاوان، عذاب ترٛاوان، مُصیٖبت ترٛاوان، کانٛہہ آفت ترٛاوان۔ اَتھ پتہٕ چھِ آسان رحمت، یہِ گوٚژھ رجوع کرُن، یہِ گوٚژھ رۄب سٕنٛدِس حُکمس کُن رجوع کرُن۔ مگر کُنہِ ساتہٕ چھُ أمِس کینسر، کُنہِ ساتہٕ چھُ أمِس کڈنی فیل، کُنہِ ساتہٕ چھُ أمِس لیورٕے گژھان بِہِتھ۔ یہِ چھُ اَتھ وَنان بے پرہیزی، یہِ چھُنہٕ اَتھ وَنان رۄب سٕنٛدِ حُکمن نِش اعراض۔ ہے، مےٚ ما کٲنٛسہِ ہُنٛد حق کھیوٚمُت؟ مےٚ ما آسہِ کٲنٛسہِ ہٕنٛز آہ لٔجمٕژ؟ مےٚ ما آسہِ کٲنٛسہِ ہُنٛد بد دعا؟ اَتھ پٮ۪ٹھ چھِ کمٕے سونٛچان۔ ژوٗرِم سبب یُس خواتیٖن ہٕنٛز محرومی ہُنٛد باعث چھُ بنان میراث نِش، سُہ چھُ یہِ کہِ ییٚمہِ ساتہٕ مورث اعلیٰ، وراثت ترٛاوَن وول ییٚمہِ ساتہٕ گُزران چھُ، پتہٕ چھِ أمۍ سٕنٛز پراپرٹی تقسیٖم کرنس منٛز غٲر ضروٗری ژیر یِوان کرنہٕ۔ اور یہِ ژیر چھُ تیوٗتاہ یِوان بعضے کرنہٕ کہِ یِمو بایو یہِ پراپرٹی چھِ آسان رٔٹمٕژ، تِم تہِ آسان قبرن تل وٲتمٕتۍ، یِہنٛدیو بچو آسان بُتھِ کوٚرمُت۔ امہِ ساتہٕ چھِ یِوان پتہٕ ہمشیر، ہے، مےٚ تہِ ہا اوس حق۔ امہِ ساتہٕ چھُنہٕ أمۍ سُنٛد حق کٕہٕنۍ پرٛزناوان۔ شریعت اسلامیہ چھِ ونان، یِتھ کٔنۍ یہِ خاتوٗن ٲس ونان، یہِ ٲس ژوٚٹ کران تیار، اوٹ اوس أمِس برٛونٛٹھ کَنہِ، أمۍ ووٚن اَتٮ۪تھ، دوٚپُن، نہ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یَتھ ژوٚٹ کٔرِتھ کینٛہہ، تِکیٛازِ یَتھ بنے وۄنۍ یہِ بیٚیہِ تہِ وارِث۔ یہِ چھُ ییٚمہِ ساتہٕ موت سپدِ، یہِ چھُ تَمہِ ساتہٕ وٕچھُن، یہِ چھُ تَمہِ ساتہٕ وٕچھُن، أمۍ کیٛاہ ترٛوو پَتھ کُن، سُہ چھُ تقسیٖم کَرُن۔ یہِ چھُنہٕ 10 وُہٕرۍ، 100 وُہٕرۍ۔ اَڑیو آسہِ اَمہِ منٛز واریاہ استفادٕ کوٚرمُت، أڑۍ آسَن محروٗم۔ اگر أکِس گاڑِ منٛز دۄن باین، ترٛٮ۪ن باین ایکسیڈنٹ گژھِ، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن حوٲدثو نِش۔ مگر یِم وٲرۍدات چھِ گژھان۔ اَتہِ چھُ وٕچھُن گۄڈٕ کُس موٗد، پَتہٕ کُس موٗد۔ اگر یِم اِکوَٹَے موٗدۍ، تیٚلہِ چھُ بدل مسلہٕ۔ اگر اکھ اَکہِ گٲنٛٹہِ، اَڑِ گٲنٛٹہِ پَتہٕ بَنہِ، اَڑِ گٲنٛٹہِ پَتہٕ مَرَن وول تہِ چھُ گۄڈٕنِکِس بٲیِس وٲرِث بَنان، حالانکہ موٗدۍ اَکی دۄہ۔ یوٗت چھِ علم المیراثس منٛز اہمیت وفات کہِ وقتٕچ، اور ژٕ چھُکھ ؤری واد لاگان۔ یِہوٚے چھُ وجہ بنان، واریاہن مستحقیٖنن ہٕنٛدۍ حقوٗق چھِ غصب گژھان۔ اور اکھ وجہ چھُ خواتیٖنن میراث نِش محروٗم گژھنُک یہِ تہِ کہِ مول چھُ لٔڑکن زندگی منٛزٕے ژھٕنان دِتھ وراثت، اور کورِ چھِ آسان پنٕنٮ۪ن پنٕنٮ۪ن گرن منٛز، یِم چھِنہٕ آسان ژھٕنمٕتۍ لٲگِتھ، وَنان، "ژےٚ گوٚو یہِ، فلٲنِس، ژےٚ گوٚو یہِ، ژےٚ گوٚو یہِ۔" نتیٖجتاً تِم چھِ پنُن پنُن حصہٕ قبضہٕ کٔرِتھ بیٚہان، اور پتہٕ ییٚمہِ ساتہٕ مول چھُ مران، یِم چھِ آسان سٲری بَنیمٕتۍ پننِس پننِس مٲلِس۔ وراثت چھِ وَنٲنی مورث سٕنٛدِ وفاتہٕ پتہٕ أمۍ سُنٛد مال تقسیٖم کرُن۔ یہِ چھِ وراثت یۄس زندگی منٛز یی تقسیٖم کرنہٕ، تَتھ چھِ ہبہ وَنان۔ اور یہِ ہبہ چھُ عدلس سۭتۍ مشروٗط۔ عدل، اعدلوا بین اولادکم، پننٮ۪ن بچن درمیان کٔرِو عدل۔ اتھ چھِ پنٕنۍ احکام، اتھ چھِ پنٕنۍ طریٖقہٕ۔ لہذا مسلمانو، یِمو اسبابو نِش منٛزٕ کٔڑِو تُہۍ پنٕنۍ پان نٮ۪بر۔ اور قرآنن یُس ووٚن، للذکر مثل حظ الانثیین۔ قرآنن یُس ووٚن، زوجہس کوٗتاہ چھُ، ماجہِ کوٗتاہ چھُ، جدہس کوٗتاہ چھُ، اُخت أمِس کوٗتاہ چھُ، ہمشیرس کوٗتاہ چھُ، بچی کوٗتاہ چھُ، حصہٕ آے سارنٕے متعین کرنہٕ۔ ییٖتۍ آیہِ ناو تہِ وننہٕ اور ییٖتۍ آیہِ حصہٕ تہِ بیان کرنہٕ۔ صرف چھِ ضروٗرت سورۃ النساء الکبریٰ، سورۃ النساء الصغریٰ۔ زٕ سورٕ کٔرۍ اللہ تعالیٰ ہن خواتیٖنن خٲطرٕ مکمل۔ اکھ گوٚو یہِ سورہ نساء، یتھ منٛز احکام وراثت، اتھ چھِ اہل علم ونان، یہِ چھُ سورۃ النساء الکبریٰ۔ بیٛاکھ چھُ سورۃ النساء الصغریٰ، سُہ گوٚو سورہ طلاق۔ تتھ منٛز تہِ چھِ واریاہ احکام، مگر سُہ چھُ صغریٰ، تمہِ مقابلہٕ چھُ سورہ نساء سورہ کبریٰ۔ یِہوٚے چھُ سُہ سورہ یتھ منٛز واریاہ احکام چھِ بیٚیہِ تہِ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرموو حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، مےٚ بوزناو تہٕ قرآن۔ اور امہِ پتہٕ لوگ سورہ نساء پرُن حضرت عبداللہ بن مسعود رضی اللہ عنہ۔ اور تمہِ پتہٕ ییٚلہِ وٲتۍ یتھ آیتِ مبارکس پٮ۪ٹھ، تمہِ ساتہٕ کیٛاہ حال آسہِ، ییٚمہِ ساتہٕ أسۍ تُہۍ انو شہیٖد، گواہ بنٲوِتھ یِمن لوٗکن خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، حسبک۔ اے عبداللہ بن مسعود، وۄنۍ ٹھہر۔ دوٚپُن، مےٚ تُج نظر، فاذا عیناہ تذرفان۔ نبی رحمت صلی اللہ علیہ وسلم چشمانِ مبارک آسہٕ تار گٔمٕژ۔ یہِ چھِ عظیٖم سورہ، یہِ گژھِ پرُن۔ ترتیٖبس منٛز طوالہ منٛز ترٛیٚیِم سورہ اور قرآن کِس ترتیٖبس منٛز ژوٗرِم سورہ۔ انتہٲیی اہم۔ یہِ سورہ پٔرِو، اَمِکۍ تفسیٖر پٔرِو، تِکیٛازِ اگر أسۍ پرو نہٕ، اگر أسۍ یِم حصہٕ متعین کرو نہٕ، تُہۍ وٕچھتو معاشرس منٛز کم اثرات پٮ۪ن خواتیٖنن وراثت نِش محروٗم کرنہٕ سۭتۍ۔ نمبر 1، اہل و عیالس تہٕ رشتہٕ دارن منٛز گژھِ پھٲلہِ ظُلم تہٕ زیادتی۔ اگر کانٛہہ خاندان پننٮ۪ن خواتیٖنن، پننٮ۪ن بچن، ہمشیرن وراثت نِش محروٗم کران، امہِ سۭتۍ چھِ ظُلم پھٲلان پننِس خاندانس، اعزا اقاربن منٛز۔ ان الذين ياكلون اموال اليتامى ظلما، اتھ فرمو ربن ظلم، ظلمُک اشارٕ۔ بیٚیہِ ییٚمہِ ساتہٕ رسول اللہ فرمو، اجتنبوا السبع الموبقات، ستھ مہلک ہلاک کرن والیو گۄنہو نِش بٔچِو، تتھ منٛز چھُ ٲخری وَأَكْلُ مَالِ الْيَتِيمِ، وَأَكْلُ مَالِ الْيَتِيمِ، یعنی یہِ چھُ مہلک، تباہ کُن جُرم۔ دوٚیِم چیٖز، اگر أسۍ وراثت رُکاوو ہمشیرن، بچین، خواتیٖنن ہٕنٛز، امہِ سۭتۍ چھِ قطع رحمی۔ شریعت اسلامیہ چھِ آمٕژ صلہ رحمی خٲطرٕ، رشتہٕ جوڑنہٕ خٲطرٕ۔ مگر یُس بوے پننہِ بیٚنہِ حصہٕ کھیٚیہِ، تٔمِس روزیا رشتہٕ؟ یُس مول پننہِ کورِ وراثت نِش محروم کرِ یا یُس خاندان کرِ، یہِ چھُ بنان سبب قطع رحمی ہُنٛد، رشتہٕ ژٹنُک۔ اللہ تعالیٰ دِیِن نجات۔ یہِ چھُ اکھ عٲبِ بد تہٕ بد اثر یُس پتہٕ سماجس پٮ۪ٹھ چھُ یہِ حظ یہِ طٲری گژھان، اور امہِ سۭتۍ چھُ پتہٕ اکھ أکِس بغض، حسد تہٕ ناپسندیدگی ہٕنٛدۍ جذبات، یِم چھِ برونٛہہ پکان۔ اللہ تعالیٰ فرمان، "فهل عسيتم إن توليتم أن تفسدوا في الأرض وتقطعوا أرحامكم أولئك الذين لعنهم الله۔" سبحان اللہ۔ رب کائنات چھُ امہِ قٕسمٕچ قطع رحمی کرن والٮ۪ن افرادن پٮ۪ٹھ لعنت کران، بلکہِ چھِ تِمن زٔرۍ بناوان، کٲنۍ بناوان۔ یِم شدید وعید۔ اور یُس بیٛاکھ اثر بد ظٲہِر چھُ گژھان خواتیٖنن وراثت نِش محروم کرنہٕ سۭتۍ، کہِ یہِ چھُ سبب بنان خواتیٖنن منٛز فقر و فاقہٕ، فقر و فاقُک باعث چھُ بنان۔ اور العیاذ باللہ پتہٕ چھِ چٲنۍ ہمشیر، چٲنۍ بچی کانٛہہ تیُتھ غلط قدم تُلان یُس سٲرسٕے خاندانس خٲطرٕ چھُ باعث عار بنان۔ لہذا اگر تُہۍ چھِو یژھان یِمو اثرات بدو نِش پنُن سماج، پنٕنۍ رشتہٕ، پنُن گرٕ بار بچاوُن، فآت كل ذي حق حقه۔ پرٛٮ۪تھ حق وٲلِس دِیِو پنُن حق، پرٛٮ۪تھ حق وٲلِس دِیِو پنُن حق۔ امہِ سۭتۍ بڑِ عدل تہٕ انصاف، امہِ سۭتۍ بڑِ صلہ رحمی، امہِ سۭتۍ بڑِ پانہٕ وٲنۍ ماے محبت، الفت تہٕ یِم چیٖز۔ تہٕ اکہِ پھِرِ دِمہٕ بہٕ بیٚیہِ، کیازِ جمعہ خطبہٕ، اتھ چھُ واریاہ محدوٗد وقت آسان، مگر بہٕ کرٕ بیٚیہِ یِہوٚے گُزٲرِش کہِ رۄبِ کائناتن یِتھ کٔنۍ مردس زیننُک حُکم دیُت، تِتھے کٔنۍ دیُتُن خاتوٗن تہِ زیننُک حُکم۔ للرجال نصيب مما اكتسبوا وللنساء نصيب مما اكتسبن۔ مردن تہِ چھُ حصہٕ زیننہٕ منٛز، خواتیٖنن تہِ چھُ حصہٕ پننہِ زیننہٕ منٛز۔ یِمن تہِ دِیِو موقعہٕ، یِمن تہِ دِیِو امکانات، یِمن تہِ دِیِو وسٲیِل، یِم کٔرِو وراثتس منٛز شریٖک، تاکہِ سون سماج یہِ پھلہِ، یہِ پھوٗلہِ، ماے محبت بڑِ، اخوت بڑِ، قتل و غارت گژھِ ختم، فتنہٕ فساد گژھن ختم، ژوٗرٕ تہٕ ڈکیتی گژھن ختم، رشتن لگہِ استحکام، باین ہُنٛد، پیٚترن ہُنٛد یہِ محبت بڑِ۔ تِکیازِ عام طور یِم شکایتہٕ چھِ یِوان، کُنہِ جایہِ چھُ بوے صرف بٔنِتھ پراپرٹی پٮ۪ٹھ بِہِتھ، اور کُنہِ جایہِ چھُ پیٚتٕر۔ مےٚ نِش آیہِ تِم بچہِ تہِ، یِم دھوکہٕ سۭتۍ آے پننِس مٲلۍ سٕنٛدِ مرنہٕ پتہٕ پننیو گرو منٛز نٮ۪بر کڑنہٕ۔ مےٚ چھِ وٕنکیٚنس شہرس منٛز واریاہ تِم بچہِ ذہنس منٛز یِم، مگر پتہٕ چھُ اللہ تعالیٰ تہِ وٲلی آسان، بسا اوقات چھُم پیٚتٕر تٔتی روزان، یِہوٚے یتیٖم بچہِ چھُ آسان خبر کٕمن بُلندین، کٕمن عظمتن تام ووتمُت۔ یہِ چھُ نتیٖجہٕ کہِ أسۍ چھِ ظُلم کران اور ظُلم چھُ پتہٕ انان ستم أتھۍ فیملی خٲطرٕ۔ مگر یِم ظُلم برداشت کران، یِمن پٮ۪ٹھ ظُلم چھُ گژھان، رۄبِ کائنات چھُ تِمن پنٕنۍ دستگیٖری کران۔ ترٛٲیتو عمر بن عبدالعزیزس کُن نظر، ترٛٲیتو ہشام بن عبدالملکس کُن نظر۔ ییٚمہِ ساتہٕ عمر بن عبدالعزیز گُزریو، تتہِ ٲسۍ 18 درہم، تتھ منٛز آیہِ کٔژ تامتھ یہِ حظ یہِ پتہٕ ہُمن کفن دفنس منٛز لاگنہٕ، اور پتہٕ آیہِ تِمن اکھ زٕ کٔژ تامتھ درہم تِمن بچن۔ ونن وٲلۍ ووٚنُکھ، اے عمر، اے عمر، ژےٚ کیٛاہ ترٛووُتھ پننٮ۪ن بچن خٲطرٕ؟ دوٚپنس، إن يكونوا صالحين فالله يتولاهم وإن يكونوا غير ذلك فلن أترك لهم ما يستعينون به على معصية الله۔ اگر یِم رٕتۍ آسن، اللہ تعالیٰ بنہِ یِہُنٛد کارساز پانے۔ اگر یِم غلط آسن، تہٕ تیٚلہِ ترٛاوکھ نہٕ بہٕ سُہ، یِم تِم اللہ تعالیٰ سٕنٛز نافرمٲنی منٛز خرٕچ کران۔ اور ییٚمہِ ساتہٕ ہشام بن عبدالملک گُزریو، تٔمِس تہِ ٲسۍ 11 نیٚچوۍ، یِمن تہِ ٲسۍ 11، مگر تِمن میٖلۍ خبر کۭتیٛاہ کۭتیٛاہ ساس درہم وراثتس منٛز، بلکہِ لچھن منٛز اوس تِمن۔ مگر تاریخ دان چھِ لیکھان، حضرت عمر بن عبدالعزیزن یِمن کمزور بچن، یِمن کٔر اللہ تعالیٰ ہن تیٖژاہ دستگیٖری کہِ یِمو منٛز اوس اکھ اکھ ہتن ہتن غٲزین ہُنٛد سورُے ساز و سامان تیار کران۔ اور اسہِ ہسا وٕچھ ہشام بن عبدالملکِنۍ بچہِ، تِم ہسا ٲسۍ شہر کٮ۪ن کوچن منٛز اتھٕ پھٲلاوان، تِم ہسا ٲسۍ شہر کٮ۪ن کوچن منٛز اتھٕ پھٲلاوان۔ حالات بدلنس منٛز چھُنہٕ ژیر لگان کینٛہہ، معاملہٕ چھِ اَسہِ پنٕنۍ پان بدلاوٕنۍ۔ إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم وإذا أراد الله بقوم سوءا فلا مرد له۔ إن الله لا يغير ما بقوم۔ کُنہِ قومٕچ حالت چھُنہٕ اللہ تعالیٰ بدلاوان، یوٚتام یِم لُکھ پنٕنۍ پان، پنٕنۍ پوزیشن، پنٕنۍ عقٲیِد، پنٕنۍ اعمال یِم زیادٕ بہتر کرن، یِم پانہٕ بدلاون۔ ییٚلہِ کانٛہہ قوم اللہ تعالیٰ تِمن سۭتۍ کانٛہہ بُرٕ سلوٗک چھُ یژھان کرُن، تتھ چھُنہٕ ہٮ۪کان پتہٕ کٕہٕنۍ تہِ تِمن امہِ نِش نٮ۪بر کٔڑِتھ کینٛہہ۔ اگر أسۍ یژھان اسہِ سۭتۍ گوٚژھ رۄب عدل کرُن، أسۍ گژھو پننٮ۪ن منٛز عدل کرٕنۍ۔ اگر أسۍ یژھان سون رۄب گوٚژھ اسہِ رحم کرُن، أسۍ گژھو اہلِ زٔمیٖنن پٮ۪ٹھ رحم کرٕنۍ۔ ارحموا من فی الارض یرحمکم من فی السماء۔ اگر أسۍ یژھان سون رۄب گوٚژھ اسہِ یاد کرُن، اسہِ چھُ رۄب یاد کرُن۔ فاذکرونی اذکرکم۔ اگر أسۍ یژھان سون رۄب گوٚژھ اسہِ نصرت کرٕنۍ، تایید کرُن، مدد کرُن، تیٚلہِ چھِ اسہِ رۄب سٕنٛدِس دیٖنس نصرت تہٕ تایید کرٕنۍ۔ ان تنصروا اللہ ینصرکم۔ یہِ چھُ قاعدہ شرعیہ، امیُک مطلب چھُ الجزاء من جنس العمل۔ أکِس انسانس چھُ تیُتھُے بدلہٕ میلان یُس تٔمۍ سُنٛد عمل چھُ آسان۔ یُس ظُلم کرِ، تٔمِس پٮ۪ٹھ ظُلم۔ یُس رحم کرِ، تٔمِس پٮ۪ٹھ چھُ رحم یِوان کرنہٕ۔ وۄنۍ چھُ پرٛٮ۪تھ کٲنٛسہِ ذی نفسس اسہِ منٛز یہِ اختیار، سُہ کرِ پانس خٲطرٕ ظُلمٕچ وتھ اختیار، کِنہٕ سُہ کرِ پانس خٲطرٕ رحمٕچ وتھ اختیار۔ اللہ تعالیٰ ہس منٛگو، رب العالمین سانٮ۪ن دِلن کر نوٗرِ توحیٖد عطا۔ الہ العالمین، اسہِ کر نوٗرِ توحیٖد عطا۔ رۄبا، اسہِ کر سنتُک بہار عطا۔ الہ العالمین، اسہِ کر امنُک بہار عطا۔ الہ العالمین، اسہِ کر اتحاد، اتفاقُک بہار عطا۔ الہ العالمین، اسہِ کر علم نافع عطا۔ رۄبا، اسہِ کر رزق حلال عطا۔ رۄبا، اسہِ کر شفاء کامل عطا۔ رۄبا، اسہِ کر پنُن فضل۔ عرش والہِ آغا، اسہِ پٮ۪ٹھ کر پنُن احسان۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر رؤوف رحيم.